يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله وقال الله تعالى في مقام آخر يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها أنت وليها ومولاها اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وصلاتنا وتلاوة القرآن رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين بر محمد بر محمد کر محمد یاد سی بر محمد سر محمد کر محمد یاد سی قسم مولا دن جہانن منز گچھک آباد سی قسم مولا دن جہانن منز گچھک آباد سی غم تہم چلی نیچ ساری وہ سوا دن ہن تمام غم تہم چلی نیچ ساری وہ سوا دن ہن تمام ناری جہنم نشپگارو زگ چت آزاد سی ناری جہنم نشپگارو زگ چت آزاد سی پر محمد سر محمد کر محمد یاد سی یود برک چی سات ساتی لول تس سردار سی یود برک چی سات ساتی لول تس سردار سی بے فکر وس واس روز ہر تکنی وزی شاد سی بے فکر وس واس روز ہر تکنی وزی شاد سی قسم مولا دن جہانن
منز گچک آباد چیم بنچ سبر دنیا حس مند چکم در برداش کر بنچ سبر دنیا حس منز چکم در برداش کر گسم نادا نن کرن یور واد سی واد زہت چی گسم نادا نن کرن یور واد سی واد زہت چی پر محمد سر محمد کر محمد یاد صلی اللہ علیہ وسلم. واجب الاحترام ذمہ داران جمعیت اہل الحدیث ضلع اسلام آباد تحصیل جمعیت تحصیل قادی گنڈ سامعین محترم و مکرم اللہ تعالیٰ سندین بے شمار حمد و ثنا سید درود و رحمت برذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ ہم دیتا اس زندگی اندر بے اک پھر ماہ رمضان المبارک. اللہ تعالیٰ دین اس بار بار یم عدیم لحدات و لمحات پنہ زندگی اندر قدر دانی مز انک توفیق. آمین. اللہ تعالیٰ چھ واریاہن اسماء و صفاتن ہند مالک یمن من چھ اک صفت مبارک ربس اللہ الصمد سو چھ بے نیاز تمہ چھ چانہ تہ میانہ عبادت ضرورت سو چھ بے شمار مخلوقاتن ہند پید کرن وول یم تمس انسانو تہ جنو بغیر ہمیشہ تابع ہمیشہ فرما بردار تو وفادار یمن ہن تعداد سو پانے دانن البت پنس رسول صلی اللہ علیہ وسلم سن ذریعہ ہاون اس کن ود کی آیات کی نشانی. معراج برحق معراج کر محمد الرسول اللہ صلی اللہ علیہ وسلم کار کورک اقوال چھ اختلاف اسمس لڑائی تو جگڑ بغیر مسلمان چھ پڑھ مت لکھ مت مسلمان گھن پڑھن مسلمان گھن ہچن نہ رات لڑائی ہند اجازت نہ آز تو نہ پگہ بلکہ رات تو حکم فقر آز تو حکم فقر پگہ تی حکم تھی بنو پرن وی بنو ہچن و ربن کر حکم فعلم تھی بنو زانن ول تھی بنو علم حاصل کرن ول علم جہالت دور کرن مسلمان اندر اس تقسیم بندی ونکنس یہ بیکاز آف اگنورنس بیکاز آف الٹریسی یوتام مسلمان پنس وراثت مستحکم تو مضبوط بنیاد پہ تف کرن توتام پین دہ وچن مسلمانس ونس وادن ہز لڑائی گئی محبت تو شفقت اندر تبدیل یل تو تف کر کتاب سنت کس ات اہم پیغامس قرآن مجیدن کر تم متعلق بیان فرمون تم یت یت تو آج چھو تم کتابو مز لبن تم کتس کہی تھا گوڑا بڑانے پہ جگڑا کہی تھا پانی پلانے پہ جگڑا یوں ہی روز ہوتی تھی تکرار ان میں یوں ہی روز چلتی تھی تلوار ان میں وَاذْكُرُوا نِعْمَةَ اللَّهِ عَلَيْكُمْ إِذْ كُنْتُمْ أَعْدَاءً فَأَلَّفَ بَيْنَ قُلُوبِكُمْ فَأَصْبَحْتُمْ بِنِعْمَتِهِ إِخْوَانًا
آز پانوان شروع شکر پنن کردار پیش کرن والو آز پانوان برادری ہن اعلان مون پیش کرن والو آز پانوان کس اکس اندی سکھس تو دکھس بکار ین والو آز کس پیٹ پنن ذات ترجیمنز پیش کرن والو ویوسرون علی انفسهم ولو کان بهم خصاصہ اگر بہ اکن گستل رائے وقت گبر مین اشارے سمجھنی تتی بچت یوز بچے اتے کرخ لائن در دربار محمد رسول اللہ صلی اللہ علیہ وسلم میاز شی بچ یا رسول اللہ صلی اللہ علیہ وسلم میان کھاؤ ناؤ نک تو چاؤ ناؤ نک کرو انتظام تہ سار وہ یہ بوزمت بپا یاد یوت فارسل الی نسائی الچی کور روان پنن گر واجنین کن سانین ماجن کن سان روحانی مال محمد رسول اللہ صلی اللہ علیہ وسلم گسی وچو حجرے مبارکن اندر مکی موجود بچو تا امیش بچواریا یہ کھاؤن تو چاؤن گڑ کر شروع پنن حجرے مبارک پیٹ محمد رسول اللہ صلی اللہ علیہ وسلم اڑائی شش فلم یجدہ شیئا گری چن کین موجود یا رسول اللہ صلی اللہ علیہ وسلم تم ایسو مزہ تنگ یہ بار بار یہ اک دو اک مصلحت بی دو بیاک مصلحت رسول اللہ صلی اللہ علیہ وسلم گری موجود کہین واز پڑ پیغمبر کریم صلی اللہ علیہ وسلم فرموکے ولیو سا جماعت چھ میں برونہ کنہ مے چھ پنن محب برونہ کنہ وفادار برونہ کنہ فرموخ من یزیفہ اللیلۃ یرحمہ اللہ یس میس یمس مہمان ساز مہمان نوازی کر راتس رحم کرس پروردگار فقام رجل من الانصار انا یا رسول اللہ صلی اللہ علیہ وسلم انصاری جماعت مز گو اک رکنا کھڑا اک مسلمان کھڑا اک صحابی کھڑا تبن تہن ون تو سون کوشر گو نا یہ سا ترجم مفہوم ہکو یہ ونت کشر پٹ گو تہند ون تو بس تیار امس تہندس مہمانس مہمان نوازی کرن خاطر یا رسول اللہ صلی اللہ علیہ وسلم ہم کم چیزن تیار کرمت بس امی کتاب سنت بیت تیار یہ گرس من واتن آنگنس من واتن سہنس من واتن پن گھر واجن آواز دیون مفہوم چہدیس مبارکو بوس ونیک تام کن زون یون مسجد نبوی پیٹھ واپس مگر آج مے ست مہمان محمد رسول اللہ صلی اللہ علیہ وسلم ون کیا میون حکم لا تدخره شیئا اے مین زوجا کہین تھزن المار مز کہین تھزن پت کن یس نعمت چھ سہ ساری نعمت واتن ز مہمان سندس خدمت اندر گھر واجن دی کیا اس ربن کرم ساتا عرض کرم بہ کیا تھا المار اندر بہ کیا تھا ذخیر یہ چکز تام ژوجہ کھن یہ پنن بچن ہند خاطر اے میان سرتاج فرموز نہ سہ آز سہ اسلام سادن آز سہ اسلام وفادار دن پن پان پیش بچ کن طریق فاقے ساون ان فشا وشا دن ساون فاقے بیا کردار تپنا یتھے ث مینس خدمت اندر وات مہمان تیت ثوجہ کھن جوڑا انک بی کن طریق چونگ ثت کر چونگ گھن روزن دزون ات پت کن کیا وجہ چونگ گھ ثت بہ مصنوعی آواز پنن دندن زن کر پن پان کی تام کھنس مز پیش یل بی چونگ زالو مہمان ون تھی گھو یت غدہ شریک بہ دس یتس کالس چونگ آو زال مے کر پن ہن تنول خاندارن تم خاندارن تس وفادار تت خاندار تہ وفادار تت بچ تہ وفادار تت پریت کان ہمشیر تہ وفادار
خانٛدارنہِ کوٚر برابری. اَمہِ پَتہٕ شۄنٛگۍ پھاکَے پانہٕ, مہمان کھیووُکھ, شِکَم سیر کوٚرُکھ. صُبحن درٛاے دۄشوَے مہمان تہِ تہٕ میزبان تہِ نٮ۪ماز پَرنہِ اِمامِ عظمَس پَتہٕ کَنۍ صلی اللہ علیہ رسول اللہ صلی اللہ علیہ وسلم سُنٛد معموٗل اوس, ییٚلہِ تِم خاص کر فجر ٲسۍ پَرناوان, اَمہِ پَتہٕ ٲسۍ کَران رویہِ مُبارک پنٛنٮ۪ن مُقتدِیَن کُن, مُسلیٖنَن کُن. خواب مہ وُچھمُت کٲنٛسہِ, آدٕ وَنہو خابَس أسۍ تعبیٖر. ؤنِو سا, اَمہِ دۄہ چھُنہٕ پیغمبر صلی اللہ علیہ وسلم یہِ معموٗل پیش کَران کینٛہہ. اَمہِ دۄہ چھُ پیغمبر صلی اللہ علیہ وسلم پنٛنٮ۪ن یارَن کَران بیان, ذٰلِکَ اللہُ عَلیٰ فُلٰنٍ وَفُلٰنَة, آز اوس راتَس پَروَردِگار فلٲنۍ بَندَس تہٕ بٔندی مُتعلق خوشی ہُنٛد اِظہار کَران. رۄب رۄب اوس خوشی ہُنٛد اِظہار فلٲنۍ بَندَس تہٕ بٔندی مُتعلق, اور اللہ تعالیٰ ہَن سوٗز مےٚ تِہِنٛدِ وصفہٕ مُطابِق آیتِ کریٖمات. وَيُوصِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ, مےٚ کٔرمَے تِم ساتھی عطا یِم پنٛنہِ پانہٕ خۄد چھِ پنٛنِس بٲیسٕے ترجیح دِوان, پان تہِ چھِ حاجت منٛد تہٕ ضروٗرت منٛد آسان. یا رسول اللہ صلی اللہ علیہ وسلم, یِہِنٛدۍ تعریٖف چھُ کَران اللہ تعالیٰ سورہ حشر صدر. مولوی صٲبَس ژٔج نہٕ ہنٛگہٕ منٛگ کرٛٮ۪کھ نیٖرِتھ, دوٚپُن ژۄشوٕنی یارَن لَگ ہا پٲری اَسہٕ ہا بہٕ سٲری سٲنۍ سردار, رحمتہِ بے حد سوٗزِن خبٲری اَسہٕ ہا بہٕ سٲری سٲنۍ سردار. أزکِس مُسلمانَس وَنان یِتھ نہٕ کاو گاٹل بَنٮ۪کھ, یِتھ نہٕ کِتاب پٔرِتھ کٲنٛسہِ تنقیٖد تہٕ تنقیٖد کَرٮ۪کھ, یِتھ نہٕ کانٛہہ حد فہِ تنقیٖد ٹھہرایِن, تیٚلہِ سٲری زانُک مقبوٗلِ بٲری مہاجِر اہلِ بیت بیٚیہِ انصار. یِم چھِنہ گرٛہَن منٛز تقسیٖم, کیٛاہ ووٚنکھ, سٲری زانُک مقبوٗلِ بٲری مہاجِر اہلِ بیت بیٚیہِ انصار, مشہوٗر تِہِنٛزٕے برخردٲری اصحاب سٲری سٲنۍ سردار. ماہِ رمضان تہٕ باقٕے رٮ۪تھ تیٚلہِ کیٛاہ کَرٮ۪کھ, صُبحٕکہِ وقتہٕ کَرتہٕ بیدٲری ناد چھُے لایان پانہٕ غفار. رمضان ٲسۍتَن, شوال ٲسۍتَن, ذُلقعدہ ٲسۍتَن, ذُلحِجہ ٲسۍتَن, محرم ٲسۍتَن, سفر ٲسۍتَن, ژٕ کیٛاہ کَرٮ۪کھ, صُبحٕکہِ وقتہٕ کَرتہٕ بیدٲری ناد چھُے لایان پانہٕ غفار, انوارا رحمتس وَمیدوٲری اصحاب سٲری سٲنۍ سردار. یِم کَر بَنے بٲے ییٚلہِ یِمو پیغامَس کوٚر مضبوٗطی سان تھاو. أسۍ کیٛازِ دوٗرے, أسۍ کیٛازِ وَنان أکِس اکھ بات تہِ کاٹ, أسۍ کیٛازِ أکِس اکھ مُتعلق نگیٹِو تھِنکِنٛگ تھاوان, أسۍ کیٛازِ أکِس اکھ مُتعلق منفی سونٛچہِ بِچار تھاوان, أسۍ کیٛازِ أکِس اکھ مُتعلق حُکمہِ کُفُر دِوان, أسۍ کیٛازِ أکِس اکھ مُتعلق نفرتُک کِردار پیش کَران. بُنیٲدی چھَنہٕ اَسہِ پنٛنِس وَراثتَس سۭتۍ رِشتہٕ مضبوٗط تہٕ مُستحکم کینٛہہ, پَرنٕچ چھُ ضروٗرت. معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم, کر کوٚرُکھ, الاقوال اختلاف فیہا, کنفرم چھُنہٕ یہِ اوس رجب, کنفرم چھُنہٕ یہِ اوس ربیع الاول, کنفرم چھُنہٕ یہِ اوس رمضان المبارک. گوٚبُر میٲنۍ پٔرزیو, اکھ رٮ۪وایت چھُ رمضان المبارک اوس, بیٛاکھ رٮ۪وایت چھُ ربیع الاول اوس, بیٛاکھ رٮ۪وایت چھُ مایہِ رجب اوس. ییٚلہِ معراج آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم, معراجس دوران لنریہ من آیاتنا انہ ھو السمیع البصیر,
معراج کرنو میں خمی موجوب طائفس مند از گھر زخم آمد دن چانس تمینس دل کس قرار چشمن ہند شہجار محمد رسول اللہ صلی اللہ علیہ وسلم ساری مفسرین ساری محدثین ساری مصنفین ساری سیرت نگار چ متفق آ طائف پتاو معراج کرناون محمد رسول اللہ صلی اللہ علیہ وسلم ات مزوس اک اشارہ یت اگر نہ زمین والن تج مہمان نوازی کرن آسمان والن ات کرنائی مہمان نوازی پروردگار اگر نہ زمین والن تکتون قدر حکومت زانن آسمان والن ات کرنائی قدر حکومت ذات ذوالجلال حضرت اللہ دپن بس پکن اخ چیز وچان اکس گرس ست وچم پن ہم شکل دکھ ترت اما میل جبریل علیہ السلام تو وسلام پس یم کم گئی گرس ست ڈوک دت یم شکل رلن با محمد رسول اللہ صلی اللہ علیہ وسلم ونش ابراہیم علی نبینا علیہ السلام تو وسلام ام یہ کورمت کعبۃ اللہ تعمیر کت دنیا مز دو مل پتھر چھکنا کورمت ویز یارف ابراہیم القواعد من البیت و اسماعیل ربنا تقبل منا انک انت السمیع العلیم یل کعبۃ اللہ دیوار اس بلند کرن زمال پتھر مل سوسنا ابراہیم علیہ السلام نچ سوسنا اسماعیل علیہ السلام یس کن خواد بدل یہ کن تیز تیز تھدن یوتا یوتا دیوار تھدن ات کن من تھی پائے مبارکن ہند نشان ابراہیم علیہ الصلوۃ والسلام سن ذات ذوالجلال حضرت اللہ اللہ اکبر اللہ اکبر خبر وقت پوشا مگر تو بودو مسلمانو یل یم نشان لب فاروق اعظم رضی اللہ تعالیٰ عنہ فاروق اعظم فرمان وافقت ربی بسلاس اکس روایت اندر ترین چیزن من کر مے ست موافقت پروردگارن یہ مے دنیا من دیت مشور محمد رسول اللہ صلی اللہ علیہ وسلم استاد کر تو درش وول چن تری موقع کی علماء لکھن سدہ کن کنوہ موقع یم سات تائید کرن آمز یہ مشور دیت فاروق اعظمن تیمون ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ بخاری شریف کے حوالے تری موقع اخ موقع تتھ اندر یل یم نشان لب یل یہ خواز لب یل یہ کن لب فاروق اعظم رضی اللہ تعالیٰ عنہ دپن مے شوق گسن میون چھ مشور ات لڑ پڑھاو نماز رکھ جوڑا فرموس بس پیغمبر سری پڑھو صلی اللہ علیہ وسلم بس نانے نماز بناون بس نانے درود بناون بس نانے ذکر بناون بس نانے دین تشکیل دون بدرا گنڈ کے میان مسلمان ہس تز یتن کان بنائی پن نفسانی خواہشات دین نماز چھس بہ پانے مقرر کرن نماز چھس بہ تیل ادا کرن یل نماز دی مے ذات پاک حضرت اللہ چون مشور چھ بدہر رت یہ ون دش گنڈو اتنا حد تک گھس کس یہ ون فش دمو یہ ون یاری منگو مقام ابراہیمس یہ ون ات آسو پن پان کرن منگنس من پیش بہ ست سائل پیش یہ توحید ات کیا کرو دپن ات لڑ آسو پڑن زرکس نماز فرموس چون مشور چھس نہ بہ توتام قبول کرن یوتام نہ تائید کر پروردگار ان چھ مشور چلن تو جبریل واتخذوا من مقام ابراہیم مصلا یہ فاروق اعظم دلس من خواہش وسی ات چھ تائید کرن پروردگار
ام سنتماونی جما پروردگارن انقنا سنتما تی جما استشیامید پنن پنن حاجات ہت مسائلت استیامید پنن ہموم ہت گموم ہت کمزوری تو نوتوانیت اڑ قرض دار اڑ بیمار اڑ نوتوان اڑ کمزور اڑ بے روزگار یت پٹ یون ون کورت قبول از کر سون منگن تی قبول یت پٹ یہندس نفسس تی یہند خواہش بر تما پروردگار از کر سون تما تی جما آمین یا رب العالمین ایمی سجید کرمت کعبت اللہ تعمیر یتھو ہر کن تہ اللہ تعالیٰ ہن بیت المعمورس نخ ابراہیم علی نبینا علیہ السلام والسلام ات کیا سا ہاو ہاو نہ خبر چت مے ما گس گمن مگ دڑ اوڑ دو سیام دو دو سیام کنتر دو یام تر دو دڑب سدب ما آسو پنی جائی گمن تو تکبر سندر مے پڑ با جماعت نماز مے کر تلاوت اخ گردان کرم ز گردان کرم امید چھ انشاءاللہ گوبر واس کرمت اخ اخ ز گردار کرم گس یت ماہ رمضان اس مز یوتا پل تو تیوتا اس کن ازو نو وچھن کی البت کرو اس گزاری سانی خطر ازو دعا کرن اس شن زیادہ موقع یون اس تیشی ہوئی قرآنی تعلیم عام کرن خطر گر گر بخاری بنن اس شن زیادہ موقع یون کی یم تلاوت کرن ویل چھ یم ذکر زیادہ کرن ویل چھ یم عمل زیادہ کرن ویل چھ اس عابدارن تو گناہ گارن تی تھوزو پنن دوہان اندر یاد کیا دے ماہ رمضان اگر نیرت گو اگر نو گنہن تو مغفرت مگن تیل چھ بد دعا کرمت جبریل علیہ السلام انت آمین کرمت محمد رسول اللہ صلی اللہ علیہ وسلم افطارک وقت چھ عرش والی قریب یہن سے قیام سیام کرت قبول استی کرزی تمنی من شمار یہن سے روزداری کرت قبول استی کرزی تمنی من شمار آمین یا رب العالمین گمنڈ تو تکبر نہ کیا مومن چھو بندگی کرن پت عاجز تہ ان کی سری ہن کردار دیون پیش کرت رب العالمین سن دربار مومن سن صفت کر سورہ مومنون اس مز ربن بیان والذین یؤتون ما آتوا وقلوبهم وجلۃ انہم الی ربہم راجعون یم آیات جو گبر مین پڑن بڑا تشریح سان ہم سے جو فائدہ واری رب فرماون مومن گئی تیم با ایمان گئی تیم یم دیون تی یتمن دن چاسن یا رسول اللہ صلی اللہ علیہ وسلم رب یمن ون یم کر پن حق حق ادا یم کر پن حق حق ادا یہ دتک یہ تمن دون اس تم اول پن حق نک مگر ام پت وجلت قلوبهم حق نک والن پت شک دلس آسن تھر تھر ون گس قبول کرن در دربار حضرت اللہ ون گس عمل قبول گسن رب سن دربار تمن چن گمن تکبر گسن انہم الی ربہم راجعون اس سارنی چھ رجوع کرن رب سن دربار سانی عمل گسن آسن کرنجلی کرنجلی گمت سانی عمل گس قبولیت آسن در دربار حضرت رحمان جل جلالہ جل شانہ اوی ہشنوی محمد رسول اللہ صلی اللہ علیہ وسلم اگر بوڑی اوڑ گس میں پوزیو یاد کیا ہشنویک نماز پر اللہ اکبر پڑھ سلام پھرت استغفر اللہ پڑھ ترے لٹ اللہم انت السلام ومنک السلام تبارک تیا ذل جلال والاکرام تے پڑھ مگر اتس تھپ کرت ونک پنس یارس حضرت معاذ ابن جبل رضی اللہ تعالی عنہ فرماس یا معاذ والله انی لا احبک دای لٹ اے معاذ اللہ تعالی سندر نی چ ٹوٹ چھ تھون محمد رسول اللہ صلی اللہ علیہ وسلم یہ کوتا خوش قسمت چھ اگر رمضان سب یت کس بچس شفیق سب یت کس بچس عبداللہ سب یت کس بچس باقی اگر کنسی دین یم کلس پاش تپنس اشک سو ٹوٹ سو چھک نیک ناٹ کھسن تمس شانن یمس پش دی محمد رسول اللہ صلی اللہ علیہ وسلم یمس اثرت پنس دست مقدس سندر پت ونس قسم ہیت سو چھک میٹ ٹوٹ سو کوتا خوش قسمت چھ اللہ اکبر مگر فرماس لا تدعن فی کل دبر صلات بسی ونن اچنونی تاکید بسی وسیت کرن کان تی نماز گسن آسن چون فرض نماز یمی فرض نماز پتن چی وز پا کمائک یہ وز پا ضرور کماون در دربار حضرت اللہ یہ ذکر ضرور کرن رب العالمین سن دربار دشوی لفظ شامت
اللهم أعني على ذكرك وشكرك وحسن. نماز پڑی میں ونکس پیشن پتہ چھم نہ دیگر ہیکا پڑھتھ سلام پھر میں پتہ چھم نہ بہ ہیکا درود پاک دہ لٹ پڑھتھ ذکر ہیکا کرتھ تلاوت ہیکا کرتھ من چیزی ژے منگن مدد اے میانہ معبود برحق من وطوانس کر زِ مدد بہ گس رت پٹ ہیکن ذکر تہ ادا کرتھ شکر تہ ادا کرتھ بی چون عبادت تہ رت پٹ نکھ مدد کر زِ ژ پانس تام چھم نہ قبر شوالک چندر نیر پتہ روزہ بہ مسجد من یہ پانس تام سی روز شوالس مز تہ ذوالقعدہ مز تہ ذوالحجہ مز تہ امس مدد کر ذات پاک حضرت اللہ جل جلالہ جل شانہ چت میں ونان ہتا روزدارا اتنا گمن تو تکبر گسی پنہ جائی میں تیتہ مخلوقات اخ مخلوق تمن ونان ملائکۃ المقربین ابراہیم علیہ السلام وسلام بیت المامورس سے ڈوک دت ات وش اک جماعت نماز پڑھن محمد رسول اللہ صلی اللہ علیہ وسلم جبریل اوس گائیڈ جبریل اوس گائیڈ ات سفرس دوران فرموس من ہا اولائے یم کم گئی فرموک یم گئی رب سن ملک یم ایت نماز پڑھ کتے ہو پڑھ ستھو ساسو کتے ہو پڑھ ستھو ساسو مگر بود حل شش یم ستت ساس اگر برابر قیامت تام تمہ کرن دوبارہ پڑھو بیت المامور اس مز نماز وار دیکھی نہ پروردگار تیت چھ ملک دوبارہ نہ یمن وار یہ عبادت کرن در دربار حضرت اللہ اللہ تعالیٰ ہن دیت چت میں توفیق ماہ رمضان اس مز روزدار تلاوت کرنک ذکر کرنک دعا کرنک ات پٹ پد زیادہ زیادہ شکر بجا انن در دربار حضرت اللہ مگر مقصد کیا چھو یہ چھ میں اصل ون مقصد چھو کیا سورہ نساء آیت نمبر 131 آیت کریمہ ولقد وصینا الذین اوتوا الکتاب من قبلکم اگو نصیت باقی وصیت رب فرماون بتحقیق کر اس وصیت ات کر شرح محدثین کرام و مفسرین کرام وصیت کو تاکیدن کر اس حکم یس حکم پت چھن اکس مسلمانس رٹنک اجازت یس حکم بجا انک چھ مسلمانس حکم ولقد وصینا الذین اوتوا الکتاب من قبلکم یا رسول اللہ صلی اللہ علیہ وسلم یمن تہ برہ میں کتاب چھ دزمس تمن تہ چھ میں تاکید اور یہ وصیت کرمس تاکیدی طور یہ حکم کرمس و ایاکم بے شسو تہ تاکیدی کو کرن حکم ان اتقوا اللہ تو اس سوری کر جو تقوی اختیار در دربار حضرت اللہ ماہ رمضان کا مقصد پیچھے ہوئے ماہ رمضان اندر یچن چت میں متقی وچن پروردگار رب پرماون اگر چ آدم علیہ السلام اس پٹ قیامت اس تام وچھک مشترک وصیت کچ کرمچ انسانیت اس ربن سگے سورہ نساء چی آیت رب پرماون مشترک وصیت چ سرسی انسانیت اس انی تک اللہ تو ساری بن جو متقی تے پرہیزگار در دربار حضرت اللہ یہ گو قرآن قرآن پت کیا چھو حدیث رسول صلی اللہ علیہ وسلم اخری وصیت من چاک وصیت اس امام ابو داؤد نے ان مز کتاب لد بسند یس امام ترمذی نے ان مز راوی چھو ارباز بن ساری رضی اللہ تعالی عنہ فرماون دوہ بنیو اس کیا چھ مجلس کرن جمعیت چھا جمعیت چھا ونی اس محمد رسول اللہ صلی اللہ علیہ وسلم حیات مبارکہ سند تہند جمعہ پرناون تو واز پڑھن یہ کتس کالس ایسے اثر روز تو سوزو اگو مے ہو کھتیو یمس نہ عمل تہ نہ علم باگو یل محمد رسول اللہ صلی اللہ علیہ وسلم آسے جمعہ پڑھناون اک جمع گسا دویم لٹ آسن پت برسوار دو خطب گسا آسن ات گسا بدوار دو خطب آسن اتنا تو تنگ ٹھو کیا بدوار تران کیا برسوار تران کیا بوموار تران فرماون جمعہ اسن وعدنا رسول اللہ صلی اللہ علیہ وسلم بعد صلاۃ الغداء ایک دو پڑھنے فجر محمد رسول اللہ صلی اللہ علیہ وسلم کیا پڑھنے فجر فجر پت لوگ واز پڑھن محمد رسول اللہ صلی اللہ علیہ وسلم کیوں تو واز موعدتن بلیغتن سڑا
بلیگ وا سٹھا عظیم مسیحت کر سٹھا عظیم واز پڑ جناب محمد رسول اللہ صلی اللہ علیہ وسلم پروردگار دیکھنا سنس واز تیت اثرا فرماون ظرفت منہ العیون ووجلت منہ القلوب واز پڑھ تیت عظیم یم تہ چشمہ آس تم گئی نم یم تہ دل اس تم کھوچ سارنی دلن گئی نرمی سارے چشم گئی نم در دربار حضرت رحمان کانسی شن اشرکان ساری بامبرے سارنی گو تقوا دل سندر خوب دل سندر سارنی گئی روحانی کی پید جاری یہ فجر نماز پتہ پڑھن واز محمد رسول اللہ صلی اللہ علیہ وسلم کن چن کت کرن صرف ودن تو فقام رجل شخص گو عرض کرن در دربار محمد رسول اللہ صلی اللہ علیہ وسلم ادب تہ گژھنا آسن کت کرن وچھو ادب دار کتھس دوپن ان ہاذہ موعظۃ مودع باز چھ زن تہ انڈیکیٹ جا کرن باز چھ زن تہ چت مے تاثر دون واز چھ زن تہ چت مے اشارہ دون یا چھ زن آخری واز یا رسول اللہ صلی اللہ علیہ وسلم الودائی واز زن تہ چھ تہ امہ پتہ ون اس سی ملاقات کرن کی زن تہ گژھ ملاقات اقتدا زن تہ چھ آخری مجلس تیتھے واز چھ تہ پڑھن یا رسول اللہ صلی اللہ علیہ وسلم فماذا تحد الینا یسن کیا چھو تو اس نش رسول اللہ صلی اللہ علیہ وسلم واز پر ات گو شخصا ون کھڑا ام کر جرت ہم دبن یسن کیا چھو تو اس نش اس کیت گتو اسن اس نش کس عہد و پیمان چھو تو یسن یا رسول اللہ صلی اللہ علیہ وسلم فرمو اوصیکم بتقوی اللہ میون واز چھ تہ یژھن بنا بہ تہ وصیت کرن ہمیشہ روزو متقی تو پرہیزگار در دربار حضرت اللہ اوصیکم بتقوی اللہ والسمع والطاعۃ وان عبدا حبشیا اخرجو متقی تو پرہیزگار بے روزو پنن زٹھن بودن پنن زٹھن کرزو اطاعت اتنا معمولی کتن پہ اختلاف کر نہ بدرا گنڈس مز نہ لوڈورس مز نہ سسمنس مز نہ کھز گنڈس مز نہ شانگسس مز نہ قیموہس مز نہ ویرس مز یم زٹھ اس بنمت محلہ لیول ہند مسجد لیول ہند حلقہ لیول ہند تحصیل لیول ہند ضلع لیول ہند مرکز لیول ہند پن ون ازو نا معمولی کتن پہ اختلاف کر مانن ازوک زانن ازوک اطاعت ازوک کرن فرما برداری ازوک کرن اگر زٹھ کن سات تے ازر تے کری ازو برداشت کرن زٹھس متعلق چھ ون نامت وان ضرب ظهرک وان اخذ معلک ہرگز زٹھ تہ پشتس لائے کمرس لائے مال نی تھپی کت چھو فکر تار زٹھس متعلق روزو خبردار اگر زٹھ کن سات مال تھپ تہ نی بیہ لائے کمرس تہ بوزوس زیادتی کرزوس نا تیل پکو امت اتنا تہ ونو یل تہ ڈسٹرب روزو تو امت پکہ یل امت کس ڈسپلنس من روزے سمت ات کس کردارس من روزے تیل پکو امت امت شو بغاڑ یل نہ یمن مانن تہ زانن آسہ یل امتس اندر ساری بنن پانے پاور آف ڈسیجن تھاون ول ساری بنن پانے حکم کرن ول ساری بنن پانے فیصلہ کرن ول یل نہ یم امیر و مامور کس رشتس مز آسن امتس شو نہ خیر امت شونی خیر لہذا اوصیکم بتقوی اللہ اتبار اسمز تو خوزو حد حضی شام یعنی خود کھسیت کی امیس تیشی تیمی عادا میر چی تیمی عادا مگر لگا ہاتھ وسیعت اس محمد رسول اللہ سست وعن عبدن حبشیا اگر یہ زیوٹ آئیس حبشو گولام حبشو گولام اگر زیوٹ آئیس مین زیوہس زین زیوہس اطاعت کر زیوہس یہ ہسا چھ میون واز یہ ہسا چھ مین نصیحت قبر مین تھون یاد سعد بن مالک سری پڑھو رضی اللہ تعالی امی کر عرض یا رسول اللہ صلی اللہ علیہ وسلم
پیغمبر صلی اللہ علیہ وسلم یل تہ وصیت اس کران یمے الفاظ وصیت اس کران ام قرار مے کر تو وصیت یا رسول اللہ صلی اللہ علیہ وسلم فرمایا اوصیک بتقوی اللہ فانه راس کل شیء یہ حدیث کریو تو یاد فانه راس کل شیء اسعد بن مالک سری پڑھو رضی اللہ تعالی چھے پتہ وصیت کیا چھے اوصیک بتقوی اللہ فانه راس کل شیء بسی وصیت کرن متقی بن دے پرہیزگار بن دے تقوی کر دے اختیار فانه راس کل شیء پرت کن چیز بنیاد پرت کن چیز احترام پرت کن چیز تھزر پرت کن چیز وقار چھ تقوی راس ون عربی پٹ کلس اگر جسمس من کل آ پہچان پہچان کل ستی چھنا پہچان پرت کن عمل ہن پہچان چھ تقوی یل تقوی آسی تیل چھے پرت کن عمل مقبول در دربار حضرت اللہ جل جلالہ جل شانہ گبری مین تھاون یاد آج چھ مانگن نستغفرک و نتوب الیک آج چھ مانگن اللهم مفتح لی ابواب رحمتک مزید مزاس نہیں ساری ساری پروردگار میں کر پنس رحمت اندر جائے پنس مغفرت اندر جائے پنس برکت اندر جائے یہ کمس میل اگر تو رحمت یچن یہ کم ست میل لڑائی تو جھگڑ ست نہیں فرموخ و رحمتی وسعت کل شیء مین رحمت پرت کن چیز خود وسیع مین رحمت پرت کن چیز گہراؤ کر پرت کن چیز خود تھز اللہ تعالی سنز رحمت فسأكتبها للذین یتقون یہ رحمت کم سندس حقس من اللہ تعالی ہن کرمس مکرر فسأكتبها للذین یتقون اگر رحمت طلبگار چو رب دپن تیل بنو متقی پرہیزگار آج ون میں تقوا تہ اوے موجود فرماون یوس رحمت طلبگار یہ گھس نا لڑائی تو جھگڑ ست حاصل فسأكتبها للذین یتقون یہ رحمت لکھنا آمس یا یہ رحمت لکھنا یون تمن ہند خاطر یم تہ مز آسن متقی تو پرہیزگار نمبر اک نمبر دو مسلمان ونکنس وروین نایہ من مسلمان ونکنس آولنس من مسلمان ونکس کمزوری اندر مسلمان ونکنس نوتوانی اندر کہین مسلمان بیلٹ چھن زن مطمئن آسے شامس کن دیو نظر عراقس کن دیو نظر اپر یپور دیو پانس کن نظر اگر یسن چھ مسلمان بگوسس اللہ تعالی سن تائید نصرت سن گسن مالا مال تیل کیا چھ امس کردار تیل چھ سورہ نحل چھ آخری آیت اللہ تعالی فرماون ان اللہ مع الذین اتقوا والذین هم محسنون فرمان ان اللہ مع الذین اتقوا والذین هم محسنون بے شک اللہ تعالی قومن سوت متقین سوت بے تمن سوت یم تہمز نیکو کار اتس گے سوال کونس جوانس اتس چھو ون آمد رب چھو متقین سوت یہ کت گو رب صادق قرآن مجید مز یتھس تی لفظ تو لبیو یل تی کان آئی تو پڑیو تتھس آسے رب چھو بندن سوت امیک مطلب گو رب سنز تائید تو نصرت چھو بندن سوت رب سنز تائید تو نصرت چھو بندن سوت اگر یسن چھو مسلمان از گس رب سن تائید تو نصرت حاصل گچھ آز چھو اس رب بدہر نارز خشک سلی ہند آثار تحت آئن نمودار گھن یت ہفتس اندر کر کثرت سان دعا مسلمانو افطار وز سحری وز جمعہ پہ رب گو مہربان رحمت باران کور نادل ون گئی سن زمین مکمل سیراب مزید کرن پن رحمت ندول پروردگار سانن فصلن کرن اللہ تعالی برکت سنس زمینس کرن پن رحمت ست سیراب سانن باغاتن تو سنس فصلس کرن پن رحمت ست سیراب نفع بخش بارش برسائن پروردگار نفع بخش بارش برسائن پروردگار آمین یا رب العالمین مسلمان حالات پرت کن جائے ناگودیر اگر یسن چیمو حالاتو مز نبر نیرن مسلمان تل کش جذبات گئی پوز بکرن انکار مگر تل چھ قرآن مجید ون وَإِن تَصْبِرُوا وَتَتَّقُوا لَا يَضُرُّكُمْ كَيْدُهُمْ شَيَّا زی چیز گسن مسلمان ساسن وَإِن تَصْبِرُوا وَتَتَّقُوا لَا يَضُرُّكُمْ كَيْدُهُمْ شَيَّا
ہرگاہ تُہۍ صٲبِر بٔنِو بیٚیہِ بٔنِو مُتَّقی، لا یَضُرُّکُم کَیْدُہُم شَیْئًا، یُس دُنیا تۄہہِ خٕلاف چھُ وٕنکیٚنَس چالہٕ چَلاوان، رب فرماوان لا یَضُرُّکُم، دُنہِچ چالہٕ ہیٚکن نہٕ تۄہہِ تکلیٖف واتنٲیِتھ، مگر ییٚلہِ تۄہہِ نِش تقوا تہٕ صبر آسہِ، ییٚلہِ تۄہہِ نِش تقوا تہٕ صبر آسہِ. اللہ تعالیٰ فرماوان تمام عباداتن ہُند مغز چھُ سُہ گوٚو تقوا. سُہ کیاہ گوٚو؟ تقوا. وۄنۍ وٕچھو أسۍ تقوا گوٚو کیاہ یِمن لحداتن منٛز، کینٛژن لحمات. اَتہِ چھِ واریاہ شرح. تۄہہِ آسہِ میون عزیٖز وَنان شبیٖر صٲب، بہٕ چھُس مُطمعین الحمدللہ أمۍ سٕنٛدِ خطابت سۭتۍ تُہۍ ٲسِو مُطمعین انشاء اللہ العزیٖز. مےٚ چھُ یہِ شرف حٲصِل کہِ اللہ تعالیٰ ہن چھِ مےٚ یہِ سعادت دِژمٕژ کہِ مےٚ چھُ یور ڈِپیٖٹ کوٚرمُت الحمدللہ. اللہ تعالیٰ پوشنٲنِو تُہۍ أمۍ سُنٛد سایہِ دراز باقٕے خُطبہن تہٕ باقٕے علماہن سان. ییٚتہِ چھِ واریاہو خدمت دِژمٕژ، اِبتِداس اندر اشرف صٲبن دِژمٕژ خدمت انجام، تٔمِس تہِ کٔرِن اللہ تعالیٰ صبرِ جمیٖل عطا، تٔمِس تہِ گُزریو ہوٗن ہار بچہِ، اللہ تعالیٰ کٔرنَس لَٹہِ لَٹہِ تٔمِس جنت عطا. الطاف صٲبن دِژ واریاہس وقتس خدمت انجام، وٕنکیٚنس تہِ چھُنہٕ تتھ پیارو محبتس منٛز کمی، یہِ تہِ چھُ بیمار. اللہ تعالیٰ کٔرنس شِفایہِ کاملہ تہٕ شِفایہِ عاجلہ، اللہ تعالیٰ کٔرِن سارنٕے بیمارن شِفایہِ کاملہ تہٕ شِفایہِ عاجلہ. کینٛژو ہمشیرو ماجو کوریو چھُس بہٕ ذِمہٕ دار ٹھہرومُت، تِمن سارنٕے کٔرِن شِفایہِ کاملہ تہٕ عاجلہ، بیٚیہِ کٔرِن اللہ تعالیٰ سانٮ۪ن تمام مقروٗز بایَن امہِ قرضہٕ کہِ بوجہِ تل آزاد، غریٖبی مدد کٔرنکھ پروردِگار، آمیٖن. تقواہس چھُ واریاہ شرح، البتہٕ چھُ مےٚ اکھ أکۍ سُنٛد شرح ساروی کھۄتہٕ زیادٕ پسنٛد، سُہ گوٚو حضرت علی سُنٛد. سٲری پٔرِو رضی اللہ تعالیٰ، حضرت علی چھُ کران تقوا شرح. تقوا گوٚو کیاہ؟ فرماوان الخوف من الجلیل، کتھ تھٲیزیو گوٚبر یاد، الخوف من الجلیل والعمل بالتنزیل والرضا بالقلیل والاستداد بالرحیل. ژور چیز. تقوا گوٚو الخوف من الجلیل، ییٚلہِ جلیل چھُ رۄب سُنٛد صفت، أمِس جلیل پروردِگارس کھوژُن، یہِ گوٚو تقوا. جلیل پروردِگارس یہِ کیاہ گوٚو؟ یہِ گوٚو تقوا. والعمل بالتنزیل، تنزیل گوٚو قرآنِ مجیٖد، عمل کرٕنۍ قرآنہٕ مُطابِق. عمل کیاہ کرٕنۍ؟ برادٔری کرے یا نہ کرے، برادٔری پھِرے جِنازس أکسٕے اندس سلام یا نہ پھِرے، مگر جِنازس چھِ أکسٕے اندس سلام. أسۍ گژھو کرٕنۍ قرآن سنت مُطابِق عمل. برادٔری قرآن سنت مُطابِق عمل کرے یا نہ کرے، مگر والعمل بالتنزیل، تقوا گُزار چھُ سُہ یُس نٲزِل کردٕ نُسخہٕ مُطابِق عمل عمل کرے. برادٔری پَریا زیوٕنِس بَچَس جِناز یا نہ پَریا، مگر اَسہِ چھُ نُسخہٕ موٗجوٗد، أسۍ ہیٚکو پٔرِتھ. ییٚمِس تہِ روٗح پھوٗنٛکناو تٔمِس چھُ جِنازٕ پوٚرمُت جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. برادٔری صلات الاستسقاء پَریا یا نہ پَریا، معاف کٔرزیو مےٚ، تِم کٔرۍتَن علم بُلند، مگر أسۍ گژھو نہٕ علم بُلند کَرَن وٲلۍ آسٕنۍ، کیٛازِ اَسہِ چھُ ہٲیِتھ ییٚلہِ خۄشکی گژھِ تیٚلہِ نیٖرِو مٲدانَس منٛز، تَتہِ پٔرِو زٕ رکٲژ نٮ۪ماز، نٮ۪مازِ پَتہٕ دِیِن مولوی صٲب خۄطبہٕ، خۄطبہٕ پَتہٕ کٔرِن دُعا، اَتھ دُعاہَس منٛز کٔرِن یہِ والعمل بالتنزیل، اَتھ دُعاہَس منٛز کٔرِن یہِ اُلٹہٕ پَنٕنۍ اَتھٕ پیش. عام دُعاہَس منٛز چھِ یِتھ پٲٹھۍ کَران اَتھٕ پیش، مگر ییٚلہِ رُدٕ خٲطرٕ آسہِ دُعا منٛگُن صلات الاستسقاہَس منٛز، اَمہِ ساتہٕ کٔرِن یہِ اُلٹہٕ پَنٕنۍ اَتھٕ پیش. ژادَر آسٮ۪س، قمیٖض آسٮ۪س، یہِ تُلِن دۄچھُن دامَن، دۄچھُن طرف کٔرِن کھوورِس طرفَس کُن تہٕ کھوٚوُر طرف کٔرِن اُلٹہٕ، کٔرِن ژادَر پَنٕنۍ تہِ پیش. اللہ اکبر، اللہ اکبر. کۄکَر آسن، گُرۍ آسن، گُپَن آسن، یِم تہِ کٔڑہُکھ مٲدانَس اَندَر ییٚمہِ ساتہٕ تُہۍ صلات الاستسقاء چھو پَرٕنۍ. گوٚبٕرۍ میٛٲنۍ عزیٖز، میٛٲنۍ تقوا گوٚو والعمل بالتنزیل، یُس نُسخہٕ مُطابِق عمل. تٔمِس ؤنۍتَن ڈولمُت، تٔمِس ؤنۍتَن وہٲر، تٔمِس ؤنۍتَن نجدی، تٔمِس ؤنۍتَن بد اعتقاد، سُہ گژھِ نہٕ بامبرُن کینٛہہ. مُتقی چھُ سُہ والعمل بالتنزیل، یُس عمل کَرِ نُسخہٕ مُطابِق قرآنہٕ مُطابِق. والرضا بالقلیل، یُس رٲضۍ آسہِ اگر کَمٕے تہِ سوزٮ۪س پروردِگار. اَتھ چھِ حدیث، من لم یشکر القلیل لم یشکر القصیر لم یشکر القصیر، یُس نہٕ کَمَس پٮ۪ٹھ شُکُر گُزار بَنہِ سُہ ہیٚکہِ نہٕ زیادَس پٮ۪ٹھ تہِ شُکُر گُزار. تقوہٕچ ترٛیِم نِشٲنی چھِ والرضا بالقلیل، یُتُے سوزِ پروردِگار تَتھ پٮ۪ٹھ گژھِ کیٛاہ آسُن؟ خۄش. گٔے ترٛےٚ صفت. ژوٗرِم بوٗزِو، والاستداد بالرحیل، رحیل گوٚو سفر، یُس سفر طے چھُ کَرُن تَمہِ خٲطرٕ کَرِ ییٚتے تیٲری، مرنہٕ پَتہٕ کیٛاہ راے دَر اَنہِ نہٕ. معاف کٔرزیو مےٚ، اگر ہَتا گژھِ کٲنٛسہِ وٕنکیٚنَس
گژھنس مگر سوٗزیو مرنہٕ پتہٕ کِراے در گرٕ اَننہٕ أمۍ آسہِ تیٲری کٔرمٕژ پننہِ زندگی منٛزٕے یی چھُ تقوا امے خٲطرٕ چھُ واس امے خٲطرٕ چھِ مسجد امے خٲطرٕ چھِ جامع اہل حدیث بدراگُنڈ توحید آباد امے خٲطرٕ چھِ تحصیل امے خٲطرٕ چھِ جمعیت اہل حدیث جموں کشمیر درٛامٕژ میدانہِ عملس اندر یِہوے اپنو سانیو صحابو سٲری پٔرِو رِضوان اللہ تعالیٰ علیہم امی کوٚر تیار ابابکر صدیق رضی اللہ تعالیٰ ییٚمۍ دۄن ؤرین تہٕ ژورن رٮ۪تن کٔر خلافت کٔژن ؤرین دۄن ؤرین تہٕ ژورن رٮ۪تن کم ٹایمس کٔرٕن خلافت دۄن ؤرین تہٕ ژورن رٮ۪تن ییٚلہِ ٲخری وقت ووتُس أمۍ أنۍ بُلٲیِتھ پنٕنۍ یار دوٚپنکھ یُس مےٚ امانت دِنہٕ اوس آمُت مےٚ کوٚر پنُن امانت اماندٲری منٛز پیش مگر مےٚ اوس تنخواہ تران امہِ خلیفہٕ بننہٕ پتہٕ مےٚ چھُ باسان تیٖژ کٲم کٔر نہٕ مےٚ کینٛہہ یوٗتاہ مےٚ تنخواہ ٲسوٕ تُہۍ دِوان اللہ اکبر اللہ اکبر تنخواہ کیاہ اوس تتہِ تنخواہ اوس یوٗت کہِ خانٛدارنہِ گٔیو شوق پھیرِنۍ گٔژھ آسٕنۍ حلوٕ رژھا گٔژھ آسٕنۍ میٖٹھا گوٚژھ آسُن خانٛدارس ووٚنُم میٖٹھا کھیٚہن بچن ووت واریاہ کال میٖٹھا کھٮ۪نسٕے فرمونس مےٚ چھُ یِتُے تنخواہ اتھ ہٮ۪کے نہٕ بہٕ علاوٕ کٔرِتھ پتہٕ کوٚر خانٛدارنہِ پونٛسہٕ جمع تہٕ اکہِ دۄہ گٔے پھیرِنۍ حلوٕ بناونہٕ خٲطرٕ تیار ییٚلہِ ابابکر صدیٖقن رضی اللہ تعالیٰ عنہ شامن حلوٕ وٕچھ شامن پھیٖرِن وٕچھ شامن میٖٹھا وٕچھ فرمٲنس یہِ کہِ دوٚپنس چانہِ امہِ تنخواہ منٛز ٲسٕس بہٕ اکھ اکھ پونٛسہٕ پتھ کران بچاوان تہٕ آز گٔے میٖٹھا پننٮ۪ن بچن دِنہٕ خٲطرٕ تیار دوٚپنس تیٚلہِ ہیٚکہِ امہِ کھۄتہٕ کمس تہِ سون عیال چٔلِتھ یہِ پونٛسہٕ کرو تنخواہس کم یہِ پونٛسہٕ کرو تنخواہس یہِ چھُنہٕ ہنٛگہٕ منٛگے دیٖن پوٚکمُت کینٛہہ اللہ اکبر تہٕ مرن مرن چھُکھ وَنان یُس تۄہہِ مےٚ تنخواہ دیُتمُت دۄن ؤرین تہٕ ژورن رٮ۪تن ییٖژ چھنہٕ مےٚ کٲم کٔرمٕژ کینٛہہ لِہذا چھُ مدیٖنس منٛز چھِ فدق جاے اکھ تتٮ۪تھ چھِ مےٚ زٔمیٖن ٹُکر اکھ سُے کٕنۍزیو تہٕ یُس مےٚ تنخواہ چھُ دۄن ؤرین تہٕ ژورن رٮ۪تن روٚٹمُت سُہ دیٖزیو خلافتس کُن واپس تُہۍ خلافتس کُن واپس کتھ چھوا فِکرِ تاران فرمونیک بحرین پٮ۪ٹھ آو مُشکہِ اَمبر مُشک تہٕ اَمبر یہِ چھُ ساروی کھۄتہٕ تھٔز أتٕر یہِ چھُ تولہٕ گژھان دَہن لَچھن تہِ اللہ تعالیٰ وٕچھنٲیِن اَسہِ مُشک تہٕ اَمبر بحرین پٮ۪ٹھ آو یِہوے چھُ بوتلن اندر شیٖشن منٛز بَرُن دوٚپُکھ مٲہِر کُس چھُ مٲہِر یُس یہِ مُشک تہٕ اَمبر بَرِ بوتلن اندر شیٖشس منٛز اَتہِ ٲس أمۍ سٕنٛز خانٛدارِنۍ مٲہِر تٔمۍ دوٚپ بہٕ ہٮ۪کہٕ مُشک اَمبر کَتھ منٛز بٔرِتھ شیٖشن منٛز بوتلن منٛز فرمونس نہ ژٕ ہیٚکَکھ نہٕ بٔرِتھ کینٛہہ ژےٚ لاڑی أنٛگجن یہِ مُشک مےٚ ما کَرِ پرٛژھ غٲر در دربارِ حضرت اللہ جل شانہُ پروردگار لِہذا ہیٚکَکھ نہٕ ژٕ بٔرِتھ چھُ تقوا پَکناوُن چھُ یہِ جماعت تہٕ پَکناوُن چھُ یہِ منحج پَکناوہن یہِ چھُ تُہنٛدِ امانتہٕ سۭتۍ پَکان تُہنٛدِ غٲرتہٕ سۭتۍ پَکان آز کَرٕ بہٕ تۄہہِ گُزٲرِش یِم تۄہہِ یِم زٕ ہَتھ بٔچی چھو یِہنٛدِ خٲطرٕ دِیِو تُہۍ اوٚڑ دۄہ تہٕ اکھ دۄہ اوٚڑ دۄہ تہٕ اکھ دۄہ سُہ چھُ اَسہِ کوٚرمُت یِہُس مُقرر اوٚڑ دۄہ چھُ پانٛژھ ساس اکھ دۄہ چھُ دہ ساس گوٚب ما گژھِ ؤریَس بَہن رٮ۪تن آز کٔژ یِم سیام چھُ آز کٔژ یِم سیام حظ آز چھُ کٔہِم سیام الحمدللہ بٔہِم تَرٲوی پَرو آز پانٛژھ ہَتھ رۄپیہِ آسن نہ گٔمٕتۍ پرٛٮ۪تھ دۄہ أکِس عیال وٲلِس خرچہِ تِم گٔے پانٛژوَنٛزاہ شیٚتھ رۄپیہِ أسۍ چھِنہٕ پانٛژوَنٛزاہ منٛگان کینٛہہ أسۍ چھِ پانٛژھ ساس منٛگان ؤریَس بَہن رٮ۪تن یِمو کوریو راتھ ییٚلہِ بہٕ گوس ییٚلہِ الطاف صٲب تہِ اوس پَتہٕ دوٚپ مےٚ یِمن تۄہہِ کیاہ اوسوُ سہرَس سیُن دوٚپُکھ اَسہِ اوس سہرَس رازمَس سیُن اَسہِ آو نہٕ بَتہٕ کھٮ۪نہٕ کینٛہہ مےٚ دوٚپُکھ تۄہہِ کیاہ گژھِ وۄنۍ دوٚپُکھ ژامَن مےٚ دوٚپُکھ ژامَن دِمہو تۄہہِ أسۍ اِنشاء اللہ اَسہِ چھُ یاد تھٲیزیو اَسہِ چھِ اَتھ گژھان 12-65-60 لَچھ رۄپیہِ خرٕچ یُس أسۍ بٔچِیَن نِش چھِ رَٹان سُہ چھُ اَسہِ 24 لَچھ رۄپیہِ گژھان جمع پَرٕ کوٗتاہ چھُس روزان 36 لَچھ رۄپیہِ سُہ 36 لَچھ رۄپیہِ چھُ پیٚوان اَسہِ جمع کَرُن گَرٕ پَتہٕ گَرٕ پھیرنَس اَتھ منٛز چھُو تۄہہِ أسۍ ؤریَس منٛگان صرف 5 ساس تہٕ 10 ساس گوٚب ما چھُ گژھان گوٚب ما گوٚو کٲنٛسہِ یُس تہِ مُسلمان آسہِ بِلا لحاظ مسلکُ جماعت اگر تُہۍ اَمہِ خٲطرٕ غٲرت منٛد چھُو نہ یِم بٔچی اَتہِ پَران چھِ رسول اکرم سُنٛد فرمو من خرج فی طلب العلم فهو فی سبیل اللہ حتی یرجع
یس تہ رب سند وتہ اندر علم حاصل کرن خاطر نیران سہ مجاہد فی سبیل اللہ توتام یوتام سہ واپس یہ مجاہد کھاون کوتا ثواب یہ بچی چھو تہ کھاون تہ چاون ام خاطر گژھو تیار پانچ ساس تو دہ ساس روپیہ دن خطر برہ کن یتن مے کور مل تہ برہ کن ذمہ دار پن شفیق صب تو باقی اللہ تعالیٰ کرن یہندن کورین تہ علم چن کورین پن پردہ پوشی تو پن دستگیری تہندس عیالس سار یمن کر گزارش مے لکھن ناؤ مگر ساری یو برہ کن تر ساس ثور ساس پانچ ساس دہ ساس یمس یوتہ طاقت آس کان دپ اوڑ دہ کان دپ دون دہ کان دپ اک دہ یمس یوتہ طاقت آس کان دپ زو دہ اللہ تعالیٰ کرن تہند یہ یتن سمن قبول سون یتن سمن قبول امیک نعمت بدل کر دنیا اندر تہ آتا آخرت اندر تہ آتا ساری مسلمان کرن ات اندر شمولیت ساری مسلمان انن برہ کن تشریف کہین تہ رودن اس ات اندر پت رود سارے مسلمان مین گزارش ساری مسلمان کرن ات اندر شرکت اللہ تعالیٰ کرن یتکن تمام یم تہ ونیک تمام بات گزرے مت مرد دن تہنز قبر کرن پرنور تہنز لحد کرن پرنور دعائے خیر خاطر پنژہ روپیہ ژور ہتھ روپیہ دہ ہتھ روپیہ پنژہ روپیہ ہتھ روپیہ دعائے مغفرت خاطر پن عزیز تو محترم یم گزرے محمد شابان صاحب تو تم سان باقی اگر نس ناؤ آ یاد رودن یہز والدہ سان سارے کرن اللہ تعالیٰ مغفرت یم زان ہوک تم ترین مغفرت ماسٹر محمد سبحان عبدالحد پڑر ماسٹر گل محمد وانی یمن سارے کرن قبر پرنور لحد کرنک پرنور یم نس ذہنس اندر تم سان دعائے مغفرت معدین پروردگار امس تر کروٹ کروٹ جنت اندر جائے افطاری خاطر یمو مسلمانو شرکت چی کرم اللہ تعالیٰ کرنو دین دنیا آباد امیک خیر کرنو دنیا اندر تہ آتا آخرت اندر تہ آتا رب العالمین کرنو کامیابی تو کامرانی سم کنار محض نیرو اجازت بغیر یوتام اجازت توتام تھو تشریف تمہ پہ نیرو اس تیرو ان شاء اللہ افطار برو تھی نیرو پنس پنس عیالس اندر مگر یت اندر کرو مکمل شرکت ساری مسلمان برہ کن انو تشریف لکھنو پن ناؤ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو ان الصدقۃ لتطفئ غضب الرب رب سن وتہ من خرچاؤ سک رب العالمین سن غضب گسن ٹھنڈ اگر رب ناراض گومت اگر رب چھ روز کرن تیل بنو رب سنزن وطن من خرچاون و ساری مسلمان انو تشریف برہ کن رب کرو خیر عافیت اندر جائے مجلس اندر تہ گھس چند رب العالمین کر تہذ یہ شراکت تو تہند یہ نظران پنہ دربار قبول امام محترم خطیب محترم سابق ائمہ سابق خطبات انتظامیہ تو مسلین تہ سارے ولنو عزت دستار وقار دستار کامیابی ہند دستار رب العالمین کرنو یہ دین دنیا آباد رب العالمین ہنو عیال بہار رب العالمین ہنو کورین ہند بہار گبرن ہند بہار کورین کرنو ڈک پورر گبرن کرنو ڈک پورر قرضدار ہندس قرضس کرن نخوت تم ساری بھائی چھ ذہنس اندر یم بھائی مقروض ونکس تم کرن امہ قرض کہ بوجھ تل آداد تہ ترنو آداد اس ترین آداد تہندس فصلس کرن برکت سنس فصلس کرن برکت نڑ مدورن کرن یاری تاجر پیشن کرن یاری ملازم پیشن کرن یاری یہ مسجد آباد کرن والے ہند خان کرن آباد یم ونکس یت واتن چھ اللہ تعالیٰ کرن تہندس عیالس غیبی مدد آتا یت نماز پڑن والے ہند رکو سجود تو قیام کرن قبول باقی مساجدن من قیام کرن والے ہند قیام کرن قبول سارے مسلمان ہند جائز حاجات کرن روا پروردگار کرن ذمہ دارن ہند ذمہ دارن حیثیت تہ قبول اللہ تعالیٰ کرن اس عام انسانن ہند عام حیثیت تہ قبول رب العالمین کرن یت امتس پنس خیر و عافیتس اندر جائے یہ امت کرن اللہ تعالیٰ سرفراز بیے یت امتس کرن تھزر تو بجر آتا یور ین والے ہند قدم کرن قبول گھر بودن والے ہند قدم کرن قبول یمو ہم شہر و ذمہ دار ٹھہرائے مت انتہائی زیادہ تکلیف چک جسمانی پروردگار کرنک شفا کاملہ آتا شفا عاجلہ کرنے خاطہ سارے بیمار انسان ساری مسلمان انن برہ کن تشریف ساری مسلمان کرن یت اندر بار چڑھ کر حصہ نینچ کوشش اللہ تعالیٰ کر تم کم سی برکت نڑ مدور ست تاجر پیش ست ملازم پیش ست نانگار ست زمیندار ست کر اللہ تعالیٰ پنس برکت اندر جائے ورس پانچ ساس دن دن اکی رت کی ورس کن سات دی پانچ ہت کن سات ساس اکاؤنٹ نمبر دمو تھی کرو ان شاء اللہ پان ایم پے تھرو تیو ڈائریکٹلی تیو دت اللہ تعالیٰ کرن یہ تہد نظران قبول تہ قدر تھون قدر تھنو پروردگار دین دنیا کرنو آباد ہمو تو غمو نش کرنو آداد بیمار ست کرنو شفا کاملہ شفا عاجلہ یہ مے سی کئی موہک ذمہ دار اس قدر کر
کرن قدر کرن ہندس عیالس پروردگار قدر کرن ہندس شخصیتس پروردگار میں پن برادر مکرم عامر صب تس اللہ تعالیٰ کرن ہندس کاروبارس برکت اللہ تعالیٰ کرن ہندس زینس برکت زیادہ زیادہ کرن برکت دین سادن پنس گلزار صبس سان سارے مسلمان انسان اللہ تعالیٰ کرن تہند نڑ ترکت تہندس زینس ترکت سنس زینس ترکت یہ کیسا روت مگر مشرف گو یہ کرن پانے عطا پروردگار یہ روت مغ ترین قبول پروردگار کھڑوین کیو پنیو مسلمان بھائیو یس اس محبوب بستی چھ جمعیت اہل دی جموں کشمیر ات اندر چھ اس کیا پن عزیز تہ شفیق یمن اندر اس عادل صب تہ اس پن عزیز یس وید وید چھ یا دینس مدد کرن والن مز پن پان کرن شامل اللہ تعالی کرن ہز خدمت تہ پن دربار قبول یمن تہ کرن دین دنیا آباد پریشانی نش کرن خادات پروردگار رت روزگار کرن خاطر والسلام علیکم ورحمۃ اللہ وبرکاتہ.